اما شاہ دمساز ہر جا۔ اور ما صُبحٲے پٮ۪ٹھ۔ ہمنشین بوت ہم۔ أمۍ سٕے جناب سکینس تھاوو تعظیم۔ اما شاہ دمساز ہر جا، ہمنشین بوت۔ اوسُس نہٕ تس ہیوٗ، ییٚلہِ ترٛاوو جورا نیکُ تر جو۔ سٲری ؤنِو نا غمخارو کیُتھ غم۔ تِمن بٲتٮ۪ن اَکُے زُو۔ رَژھ کھنٛڈ چھَس منٛز ٲخِر وَنان۔ نمودارو ظٲہِر زٕ مٔرۍ نمو۔ بیٚیہِ وَن۔ اَکوے زُو تہِ دیُتُن غدیرس منٛز ہٲوِتھ۔ ییٚلہِ رسوٗلِ خدا، وقت ما چھُم، ییٚلہِ تِمن پلنگا بناون تھوٚد، اتھ پٮ۪ٹھ کھولُن مولایہِ متقیان امیر المومنین۔ آواز دِژ رسوٗلِ خداین، دوٚپنکھ، لوٗکو، نظر کٔرِو، کیٛاہ چھِو وٕچھان؟ گۄڈٕ گٔے اَکٲے آواز، دوٚپس، یا رسول اللہ، أسۍ چھِ وٕچھان زٕ بدن تہٕ صلوات پٔرِو۔ رسوٗلِ خداین دیُت تحمُل، بیٚیہِ کوٚرُن، بیٚیہِ دیُتُن صدا، دوٚپنکھ، وارٕ کٔرِو نظر۔ یورٕ گٔے آوازٕے بدل، دوٚپس، یا رسول اللہ، یا نبی اللہ، یُس اوٚتامتھ منظر وُچھ، سُہ بدلیو۔ اوٚتامتھ وُچھ زٕ سر تہٕ اکھ بدن، وۄنۍ چھُ وُچھان زٕ بدن تہٕ اکھ سر۔ الہی پروردگارا، شفیع چھِ یِہوٚے رسول اللہ۔ کوٚرے محرمہٕ پٮ۪ٹھ آز تام کٔرٕکھ عزادٲری۔ مرثی پرِ زٕ ٲخریٖنو، اَسہِ توٚگُے نہٕ پَرُن، اَسہِ توٚگُے نہٕ بِہُن یَتھ مجلِسہِ منٛز۔ یہِ چھِ عظمت بٔڑ یہِ مجلس، أسۍ چھِنہٕ اَتھ لایقٕے۔ ییٚلہِ پننِس پانس نظر چھِ کران، اتہِ چھُ دوٗران۔ یا اللہ، شفیع چھے جناب زینب۔ یِمن قبوٗل کوٚرُتھ، تِمن منٛز کٔرۍزِ سون ناو تہِ شٲمِل۔ مخصوٗص چھُم بیمارن أکۍ التماس کوٚرمُت۔ دِلن منٛز چھِ تِم پوٗشیٖدٕ راز، یِم نہٕ پننٮ۪ن اولادن چھِ ہٮ۪کان ؤنِتھ، دوستن نہٕ ہٮ۪کان۔ وَلہٕ باو فاطمہ زہرا، ژٕ وَن دِلہٕ مٔنٛزی، اَتہِ چھِ دِلہٕ مٔنٛزی بوزان۔ یا اللہ، شفیع چھے جناب زینب، تٔمِس سان یُس بیمار، ییٚمے وقتہٕ کرُکھ شفایہِ کاملہ عطا۔ تِمن بٲتٮ۪ن اَکُے زُو۔ نمودارو ظٲہِر زمٕرۍ نمو۔ خدایَن دیُت توفیٖق یتھ وقتس منٛز بِہُن، بیٚیہِ ییٚمہِ وقتہٕ یوٚتام یورٕ سُرخی روزِ آسمانس۔ حضرت زہرا ٲس توٚتام آسان دعا کران۔ عرض ٲسۍ کران، یا زہرا، یِہوے وقت کیٛاہ؟ دپان ٲسۍ، امہِ ساتہٕ چھُ پروردگار دعا۔ انشاءاللہ أسۍ دپوس، یا زہرا، أسۍ تہِ نیروے نہٕ۔ فرماوان، نفسک نفسی۔ امین تس رسول۔ دمک دمی نامدارو دم دم۔ جسم چھُ میون جسم، فرماوان رسول اللہ۔ أمۍ سُنٛد خوٗن چھُ میون خوٗن، بہٕ چھُس أمۍ سٕنٛدِ سۭتۍ، یہِ چھُ میانہِ سۭتۍ۔ صلوات پٔرِو نا۔ یہِ گوٚو رسول خداے سٕنٛدِ طرفہٕ، مگر مولا سٕنٛدِ طرفہٕ کیٛاہ؟ شاہ تہِ تُہنٛزن وتن رس رس نثارو رتھ کران۔ روح کران علی علی، مومن بن ولی ولی، رسول اکرم ختم المرسلین، 104,000 پیغمبر، سردار، سردار، وصی جانشین، حیدر کرار، عبداللہ، وجہ اللہ، امان اللہ، خیبر کشا، مشکل کشا، علیہ السلام والسلام، جناب زہرا، سلام علیہا، حسین مظلوم کربلا، امام حسین علیہ السلام مظلوم کربلا، امام حسن علیہ السلام والسلام مظلوم کربلا، با اخلاص بلند صلوات۔ تتھ بسترس پٮ۪ٹھ شۄنٛگان مولا، ییٚتہِ سٲزش ٲس آمٕژ کرنہٕ، أسۍ کرو نعوذ باللہ قتل جناب محمد۔ پنُن نفس کوٚرُن خداے سٕنٛدِ مرضی۔ فرموس، یا مولا، اتھ راتس کینٛژھا ؤنۍتو، دوٚپنکھ، میانہِ زندگی منٛز گُزرے نہٕ کٕہٕنۍ راتھ تِژھ، یۄس راتھ مےٚ گُزرٲو بسترِ محمد۔ یعنی امہِ رٲژ کوٚر مےٚ تیُتھ آرام، میانہِ زندگی وُچھی نہٕ تیُتھ آرام زانٛہہ۔ صلوات پٔرِو۔ گوٚو شاہ سُنٛد دولت خانہٕ۔ کوٹھٮ۪ن پٮ۪ٹھ بِہِو نا۔ بے پرن مامن، بے پرن۔ پرورش کران یس ییٚلہِ آو پانہٕ۔ گوٚو شاہ سُنٛد دولت خانہٕ بے پرن مامن۔ توے تُلان ذٲکرِ چھِنہ أنٛدۍ أنٛدۍ۔ ؤنِو، گوٚو شاہ سُنٛد۔ خدا تھٲینو یہِ پرُن قبوٗل۔ حضرت زہرا پھٔلرٲیِن تُہُنٛد دہان۔ زیوٗٹھ پہن ووٚنُم نا، توے گوٚو تۄہہِ۔ تِکیٛازِ یہِ آو وۄنۍ ماڈٲرٕن وقت تہٕ ژھۄچہِ ژھۄچہِ آیہِ۔ أڑیُن أڑیُن کھٮ۪موس أسۍ تہِ وۄنۍ۔ سُہ پرٛون مۄکلو۔ مۄکلو کبوتر بازس نِش امام ہمامن امام۔ صلوات بلند۔ یِژٕے ہِن وۄنۍ دِ، ژٔٹِتھ دِیَس بٲزِلہٕ، یِژٕے ہِن۔ بازوک ماز دِیَس ژٔٹِتھ۔ اللہ اکبر۔ تٔمۍ نیوٗ پناہ۔ ییٚلہِ ییٚمِس تہِ مُشکِل آو، تٔمۍ نیوٗ پناہ کَتہِ؟ کَتہِ؟ بس، بس۔ کَتہِ نیوٗن پناہ؟ دروازے فاطمہ۔ یتھ دروازس پٮ۪ٹھ عیسیٰ فقیٖر بٔنِتھ، جناب جبرائیل فقیٖر بٔنِتھ۔ أسۍ تہِ گژھو نا آز ودان ودان اتھ دروازس تل۔ ییٚلہِ سُہ شِکٲرۍ اوس تٔمِس پتے، أمۍ نیوٗ پناہ علی مرتضیٰ ہس نِش۔ یہِ باز آو۔ أمۍ دوٚپُس، دوٚپنَس، "یا مولا، اگر نہٕ مےٚ یہِ آز بَنہِ، مےٚ مَرَن بَچہِ فاقے۔" أمِس ما چھِ پَے بہٕ کَتھ دروازَس پٮ۪ٹھ چھُس آمُت؟ ہا خۄدایا، نہ وَلہٕ بہٕ، علی مرتضیٰ ہیٚکہِ کُنہِ تہِ جایہِ اِنتظام کٔرِتھ۔ ییٚمِس دیُتُن پناہ، ہُمِس دیُتُن غذا، دوٚپنَس، "نیر پَنٕنۍ بَچہِ رَچھُن۔" دۄنوٕنی یُن۔ الہی پروردگارا، شفیع چھِ یِہوٚے مُشکِل کُشا۔ اَسہِ تہِ کر ییٚمے وقتہٕ مُشکِل آسان۔ نہ یِتھ کٔنۍ دَپوس، یا مولا، واسطہٕ چھِ ہمسرس فاطمہ زہرا۔ ییٚتہِ چھِ واریاہن دِلن منٛز پوشیدٕ راز، کرکھ نا نظرا؟ یا شاہ پناہ، اَسہِ تہِ چھُ چونُے پناہ۔ زور وَنو۔ اکھ کتھ کر ییٚتہِ تہٕ بس مرثی۔ ییٚتہِ ترٛٲوۍزِ ژٕ وٕنکٮ۪س، ہا؟ ییٚتہِ ترٛٲوۍزِ، بہٕ تہِ ترٛاوٕ، بہٕ چھُس ذٲکِر۔ تیُتھ تہِ ترٛٲوۍزِ، أسۍ چھِ پَژھ کھالٕنۍ۔ کانٛہہ دَپہِ، مےٚ چھُ تَگان یہِ ترٛٲوۍزِ۔ نہ، دٔپۍ ساروی کھۄتہٕ اگر ییٚتہِ پَس چھُ، سُہ چھُس بہٕ۔ ساروی کھۄتہٕ پَس اگر۔ ییٚلہِ حض یوٗت ژٕ کَلہٕ جُکراوَکھ یَتھ دٲیرَس منٛز، تیوٗت تھٔزراوِ چون سر فاطمہ۔ ژےٚ سِوا کوٚت گژھو آگس؟ یا شاہ، اَسہِ تہِ چھُ چونُے پناہ۔ ہا ہا، کر تہِ حمایت۔ زوار چھِ کربلا۔ زوار چھِ نا کربلا۔ تِمن کوٚر خۄدایَن قٕسمت۔ أسۍ روٗدۍ ییٚتی۔ دستخط چھِ حضرت زہرا کران۔ دَپُس، یا زہرا، قسم چھِ جناب زینب۔ ییٚمہِ ؤری اوس نہٕ اَسہِ قٕسمت۔ اَسہِ کر دستخط نَیہِ ؤری، یہِ شب، یہِ چہلِم کر اَسہِ در صحرائے کربلا نصیب۔ علی مرتضیٰ سٕنٛدِ پادشاہ۔ یا شاہ۔ مدرٕچ آواز دِیِو نا۔ اَسہِ تہِ چھُ چونُے پناہ۔ نہ، اگر من چھُ دۄنوَے اَتھٕ تُلُن۔ سۭتۍ دِمو ودنٕچ باکھ۔ حمایت آہا، کر تہِ حمایت۔ ہے، بہٕ دِمہٕ بیمارن دعوت، بیٚیہِ تِمن یِمن کربلا شوق گژھُن۔ نظرا کر تاگ سا۔ وَنیٛا امام حسین دعوت؟ نہ، بہٕ دِمہٕ دیوارن دعوت، بہٕ دِمہٕ کورِ مالٮ۪ن دعوت۔ تِم علی مرتضیٰ سٕنٛدِ دۄکھٕ لدٕ۔ أسۍ کر دِمو آلو؟ اَسہِ ما چھُ کانٛہہ جناب زینب سٕنٛدِ مسافر؟ پتھر بیٚہمو، تُہۍ وٕچھِو امام حسین۔ تۄہہِ کٔرٕو نظر علی مرتضیٰ۔ مشکل چھُنا آگاہ۔ بس، بس۔ بس، بس، بس۔ یُتُے پر، یُتُے پر۔ بیٚیہِ کرو گۄڈٕ دُعا۔ دَپوس، یا مولا، کرکھ نا نظرا۔ یا اللہ، قسم چھُے جناب زینب نٮ۪ن زنجیرن ہُنٛد۔ ییٚمِس ییٚمِس مُشکِل، ییٚمے وقتہٕ کرُس مُشکِل آسان۔ علی مرتضیٰ سٕنٛدِ پوٚترٕ دار۔ خدایا، پتھر بیٚہمو نا، ژیر گژھِ واللہ۔ آ خدایا، یتھ گوٚژھ ؤنِو، ؤنِو۔ یہِ چھُنا ییٚتہِ وقت چھُ وٕنکیٚس ییٚمہِ کُے۔ آ خدا، یہِ زٔمیٖن پٮ۪ٹھ آو۔ ؤنِو، ؤنِو۔ دعا کرو تِمن فلسطیٖنس، بیٚیہِ ییٚتہِ ظُلُم چھُ۔ أسۍ چھِ پرستار، رچھ تہٕ پرن تل أسۍ۔ یا شاہ پرو مت نِمس آ۔ یُتھ بازر اَتہِ۔ امام حسین۔ یِمو نہٕ اوٚتامَتھ بوٗز، تِمنٕے وَن۔ یِمو اوٚتامَتھ بوٗز، تِمو بوٗز۔ مگر یِمو نہٕ بوٗز، تِم بوٗزِن، ہا؟ کیٛازِ اگر کٲنٛسہِ حاجات آسہِ روا، ییٚتہِ چھُ أکسٕے ساتَس منٛز تقدیٖر بدلان۔ دَپوس، پروردگار، أسۍ چھِ آمٕتۍ۔ اَسہِ چھِ سۭتۍ جناب سکینہ۔ خدایا، امام جعفر صادق ونان، ییٚلہِ نہٕ گامہٕ نیرٮ۪س، یہِ گٔژھِن تنہا۔ یعنی سارِ راہ رٔٹِتھ۔ پتہٕ نِیِن دِل در صحرایہِ کربلا۔ اَتہِ چھِس واریاہ مُصیٖبت۔ نہ، اکھ مُصیٖبت ونان امام۔ دپان، یہِ رٔٹِن تنہا وٕنِن۔ وتہِ کتھ امام حسینہِ کورِ کیٛاہ ہاو پیٚیہِ؟ امام دپان، بہٕ چھُس ضٲمِن۔ توٚتام وۄتھِ نہٕ پننہِ جایہِ، یوٚتام نہٕ پروردگار حاجت کرٮ۪س روا۔ یا شاہ چھرا چھا تھان تو گدیو نا۔ لار لد کو تو۔ سیر کریات شاہینے بچو۔ پتھر بِہِتھ، پتھر بِہِتھ، رٕشو امام۔ نہ، نہ، وَدُن دِزِ باکھ تِتھ کٔنۍ، یہِ آواز گژھِ نجف واتٕنۍ۔ تیٖژ دِزِ وَدنٕچ باکھ۔ اما دِژٕکھ چھگ۔ اما دِژٕکھ چھگ۔ نرِ تُلِو نا فوجس چٲنِس کوتاہ۔ اَمہِ پتہٕ چھا کانٛہہ مُصیٖبت؟ یا مولا چھگ دِژٕ۔ مدیٖنہٕ لٔجۍ خوام لارو گنڈو۔ مےٚ ووٚن نا، وَنان، وَنان، وَنان۔ استاد ووٚن، چھےٚ نہٕ ضروٗرت۔ مدیٖنہٕ لٔجۍ خوام گڑھت، أنہِ کٔرِتھ أسیٖر۔ ناچارو کربلانو۔ أتی ترٛاوَن مَس، أتی ترٛاوَن مَس۔ کٔرِتھ أسیٖر بیٖبہٕ خواجہ اوٗنٹَن۔ تُلِو نا نَرِ، کٔرِتھ أسیٖر بیٖبہٕ۔ بسم کِتھ پٲٹھۍ پتھر بِہِو تہٕ مِژراوان۔ دردِ دِل حضرت سکینہ وَنان۔ آ خدایا، ٲس بیٖبی زینبس سۭتۍ نِمٕژ کجاوس، بیٖبی سکینہ۔ آیہِ پتہٕ بیٚیہِ برونٛہہ۔ حضرت سکینہ برداشت کٔرِو۔ دردِ دِل حضرت سکینہ وَنان۔ ودان ودان آیہِ حضرت زینبس نِش۔ یوٗت کیٛازِ ظٲلمو اَسہِ ہوٗر؟ ییٚتہِ یہِ پنجرس چھِ کران گِلہٕ۔ ییٚتہِ چھِ پنجرس کران گِلہٕ۔ کیٛازِ؟ ہا ہا۔ واتہِ ما جاناوارس تاپھ ما۔ اللہ۔ خدایس منگے تہِ دعا، ییٚلہِ ییٚمہِ دُنیا پٮ۪ٹھ نیرِ، یی گژھِ آسُن پھِران۔ یِہوٚے اکھ بنٛدٕ وَنہٕ۔ اے کُس کورِ مول کرِ برداشت؟ ژٕ وٕچھکھ نا، پۄپھ دٮ۪دِ پنجرس چھِ گِلہٕ کران۔ أمِس جانورس ما واتہِ تاپھ؟ تاپھ مطلب کیٛاہ گوٚو؟ أمِس ما واتہِ ایٖزا؟ اما ظُلمن زیر أمِس پۄپھ دٮ۪دِ۔